اوے ووٚن کٔمۍ تام، دوٚپُن، کتھ گۄلابس چھِ چٲنۍ ہِشی خوشبوے، کس حسینس چھُ یُتھ ادا چونٕے اللہ۔ اکہِ لٹہِ بڑِ پہن وسلم۔ خدا از خود گوٚمُت مشتاق چونٕے، مُدا چھُے دوستس یاران چونٕے اللہ۔ وسلم علیک یا۔ وۄنۍ یی ژےٚ پانے سمجھ، قدم چٲنی مبارک لامکان، قدم چٲنی مبارک جہانس پوشوُن نوران چونٕے اللہ۔ بڑِ بڑِ۔ دپُس دوٗرِ چھی کتھ کران آفتاب رو، ژٕ چھُکھ شمع بہٕ چھُس پروان چونٕے اللہ۔ یا رسول اللہ۔ تُل قلم لیکھ از حکمِ اعظم، دۄشوٕنی عالمن بنہِ شٲدی اللہ۔ یا رسول اللہ۔ اتھ نٮ۪بر کٔرِتھ دپُس، اگر تمامن یٲری کٔرٕتھ، تیٚلہِ کر یتھ جماعتس، أسۍ حض پراران چھِ رحمتس چٲنۍ، کر اُمیدوار یا رسول اللہ صلی اللہ یا رسول اللہ۔ یا نبی چارٕ کر حض لاچار، دستگیری کٔرِو گۄناہگارن اللہ۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، مرض دارن مرضن شفا۔ آ ربا، ییٚمہِ جماعت کٮ۪ن تمام بیمارن شفا۔ خداوندِ کریمہ، آمینہ جان چھِ بیمار، مینال جان چھِ بیمار، ربا سوزُکھ شفا۔ شفایہِ کاملہ، شفایہِ عاجلہ کرُکھ عطا۔ آ خدایا، یِم ہسپتالن منٛز بیمار، تِمن شفا۔ یِم گرِ در بستر بیمار، تِمن شفا۔ خدایا، حٲضِر بیمارن شفا، سٲیِل بیمارن شفا۔ آ ربا، ٲسِن ساتہِ حسن یتھ جماعتس منٛز یس یہِ حاجت تس روا۔ خداوندِ کریمہ، یِمن سفید ریش بزرگن وقتِ پیری دستگیری۔ یا اللہ، یِمن جوانن مےٚ سان اصلُک ہدایت۔ نیبرٕ ماجن، بیٚنٮ۪ن، کورٮ۪ن، اتھٕ دارن، واجنٮ۪ن تمامن کر اصلُک ہدایت۔ ربا، از بے روزگارن روزگار، از بے کارن رٕتۍ کار، از بے اولادن نیک اولاد، یِمن سوٗزِتھ تِمن پوشناو، یِمن طمع تِمن ان جمع۔ ہا خدا۔